وٕچھ دَپان اوبلِگیٹری کیاہ چھُ تُہنٛدِ خٲطرٕ سارنٕے ہِنٛدِ خٲطرٕ تہٕ أسۍ چھِ کران وٕنکیٚس بیٚنٮ۪ن مُتعلِق کَتھ تہٕ تُہنٛدِ خٲطرٕ کیاہ کیاہ چھُ اوبلِگیٹری فرض کیاہ کیاہ چھُ سُہ مِلے کہِ تۄہہِ زَن تھوٚمُت. گۄڈٕنٮ۪تھ گوٚو بیسِکٕس آف عقیٖدہ, عقیٖدَس مُتعلِق بیسِکٕس چیٖز, بیسِکٕس پَتہ آسٕنۍ, ٹھیٖک چھا, توحیٖد کیاہ گوٚو, ٹھیٖک چھا, شِرک کیاہ گوٚو, بُنیٲدی چیٖز, زیادٕ یہِ چھُنہٕ وَسُن ڈیپتھَس منٛز, مطلب بُنیٲدی پٲٹھۍ أمِس گژھِ آسُن پَتہ توحیٖد کیاہ گوٚو, کلمُک مطلب کیاہ چھُ, کلمُک شروٗط کیاہ چھُ, بُنیٲدی پٲٹھۍ شِرک کِتھ پٲٹھۍ چھُ گژھان, کُفُر کیاہ گوٚو, یِم بُنیٲدی چیٖز گژھن أمِس پَتہ. تَمہِ خٲطرٕ کیاہ چھُ أمِس کٲفی, یہِ پَرِ مِثال اگر کانٛہہ پَرِ نہ الاصول الثلاثہ, أمۍ سٕنٛدِ خٲطرٕ چھُ کٲفی, اَتھ منٛز چھُ سورُے الاصول الثلاثہ, اگر یہِ اَصٕل پٲٹھۍ پَرِ اَتھ منٛز چھُ سٲری چیٖز آمٕتۍ ذِکِر کَرنہٕ, چھا ٹھیٖک. اگر پَتہٕ یہِ کِتابہٕ توحیٖد پَرِ یہِ گوٚو کیاہ, یہِ گوٚو یہِ چھُ بِلکُل اَتھ منٛز چھِ تَمام باقٕے چیٖز. یِتھَے پٲٹھۍ بیسِکٕس آف تہارا اینٛڈ صلاح, تہارا پٲکی ہِنٛدۍ یِم مسایل چھِنہٕ آسان کِتابہٕ تہارا, تَمِکۍ بُنیٲدی چیٖز گژھن أمِس پَتہ آسٕنۍ, بیٚیہِ نٮ۪مازِ ہِنٛدۍ بُنیٲدی چیٖز, اَرکان کیٛاہ چھِ, واجِبات کیٛاہ چھِ, سٔجدٕ صحو کَمہِ ساتہٕ چھُ کَرُن, اچھا وُضوٗ کَمہِ سۭتۍ چھُ پھٕٹان, ہا وُضوٗوَس کَم کَم چھِ فرایض, سَمجھ چھِ یِوان. یِتھَے پٲٹھۍ نواقِضِ وُضوٗ کَم کَم چھِ, غسُل کَمہِ سۭتۍ چھُ کھَسان, اگر نہٕ آب آسہِ کِہیٖنۍ تیمُن کِتھ پٲٹھۍ چھُ کَرُن, یِتھَے پٲٹھۍ یِم خواتیٖنَن ہِنٛدۍ مخصوٗص ایام چھِ آسان, تَتھ منٛز کیٛاہ چھِ, یہِ کیٛاہ ہیٚکہِ کٔرِتھ کیٛاہ ہیٚکہِ نہٕ کٔرِتھ, یہِ کیٛاہ چھُ أمۍ سٕنٛدِ خٲطرٕ فرضِ عین, چھُنہ یہِ چھُ أمِس ضروٗری, اَتھ چھِ پرٛیفرَنٕس دِنۍ. ترٛیٚیِم گوٚو دَ بیسِکٕس آف فاسٹِنٛگ, یعنی روزَن مُتعلِق گژھِ نہ, روزٕ چھِنہٕ آسان تھاونہِ, گوٚو روزَن مُتعلِق گژھِ بُنیٲدی علم أمِس آسُن, روزٕ کَمہِ سۭتۍ چھِ پھٕٹان, روزَن منٛز کَم کَم چیٖز چھِ کَرٕنۍ, گوٚو یہِ گژھِ پَتہ آسٕنۍ. بیسِکٕس آف زکاہ اینٛڈ حج, ییٚمہِ یُس حجَس, یعنی ییٚمِس حج آسہِ فرض گوٚمُت یا یُس مالدار آسہِ تٔمِس کیٛاہ چھُ زکاتُک مُتعلِق تہِ وٕچھُن کہِ یَتھ کوٗتاہ چھُ دیُن, یَتھ کوٗتاہ, کَتھ چھِ کھَسان, کَتھ چھَنہٕ کھَسان, یہِ آسہِ نہٕ سارنٕے خٲطرٕ. بیٚیہِ گوٚو بیسِکٕس آف نِکاح, نِکاحَس مُتعلِق معاملات, ہاں نِکاحَس منٛز کَم کَم ذِمہٕ دٲری کَم کَم چھِ مےٚ, حقوٗق کَم کَم چھِ مےٚ, کَمَن چیٖزَن دُعا کیٛاہ چھُ پَرُن, کِتھ پٲٹھۍ چھُ کَرُن, بَچَن کیٛاہ چھِ تربیت کَرٕنۍ, اَتھ مُتعلِق. اور پَتہٕ گٔے بیسِکٕس آف اَدَر جَنرَل ایٚٹِکیٹٕس, باقٕے یِم آداب چھِنہ ریاض صالحیٖن مِثال کے طور پر, تَتھ منٛز یِم آداب لیکھِتھ چھِ آسان, کھٮ۪ن چٮ۪نٕکۍ آداب کیٛاہ چھِ, کَتھ باتھِ ہِنٛدۍ آداب کیٛاہ چھِ, یِم. اور بیسِکٕس اٮ۪باوُٹ پرٛوہِبِٹِڈ تھِنٛگٕس, حرام چیٖز کیٛاہ کیٛاہ چھِ, حرام چیٖز. اگر اَکھ یعنی سٲنۍ بیٚنہِ زَن پَرِ بُلوغ المرام منٛز کِتاب الطہارا, کِتاب الصلات, کِتاب الصیام, بیٚیہِ کِتاب النکاح, ٹھیٖک چھا, بیٚیہِ پَرِ پوٚتُس کِتاب القبائر کٔمۍ سٕنٛز, اِمام زہبی صٲب, سَتَتھ چھِنہ تَتھ منٛز لیکھِتھ. یِتھَے پٲٹھۍ تھایہِ پَتہٕ ریاض صالحیٖن مُطالعہَس منٛز, أمِس گوٚو سورُے چیٖز حٲصِل, أمۍ کٔرۍ بیسِکٕس سٲری حٲصِل. أسۍ چھِنہ منٛزٕ گژھان کَتھ منٛز ڈِپرٛشَنَس منٛز, وَلَے ہۄکُت وٲژ, ہۄ چھِ پَران پَرٲنی کِتاب, تٔمۍ آسان تَلہٕ تھوٚمُت کیٛاہ سٹیٹَسٕے یوت, ژٕ آسان پَران, سَمجھے, اَکثر چھُ گژھان یِہوٚے, اَتھ چھِ وَنان تَوَے فیس بُک یا ہُہ وَٹسیپَس پٮ۪ٹھ چھِ ہاوان, تۄہہِ آسان مےٚ یِہوٚے چھُ بُنیٲدی علم چھُ یِہوٚے, گۄڈٕ چھِ أتھۍ پٮ۪ٹھ أتھۍ کَرٕنۍ تھَپھ, یِہوٚے چھُ گۄڈٕ مضبوٗط کَرُن, تَمہِ پَتہٕ ییٚمِس اللہ تعالیٰ توفیٖق دِیہِ, بیٚیہِ گٔے مطلب اَتھ سۭتۍ کیٚنٛہہ چیٖز دُعا, کَمہِ ساتہٕ کُس دُعا چھُ پَرُن, چھُنہ حِسن المُسلم تھٲیِو, یہِ دُعا چھَنہٕ یاد کَرنٕچ ضوٚرَتھ آسان, یُتھُے تُہۍ حِسن المُسلم تھٲیِو نہ رٮ۪تَس پانَس اَتہِ, مِثال گَرِ درٛاو کھُلو حِسن المُسلم, بِسمِ اللہ توکل تہٕ اللہ لا حول ولا قوت الا بالله, یُتھُے یہِ پَرِ نہ رٮ۪تَس, یہِ آسہِ پانَے یاد گوٚمُت, شۄنٛگنٕکۍ دُعا آو سَمٕجھ, تہٕ یِمَن چیٖزَن ہُنٛد تھٲوِو خیال. گوٚو یہِ چھُ أمِس فرضِ عین علم, أتھۍ چھِ گۄڈٕ تھپھ کَرٕنۍ, پَتہٕ ییٚمِس اللہ تعالیٰ توفیٖق دی سُہ کَرِ پَتہٕ تَمہِ کھۄتہٕ زیادٕ زیادٕ, اللہ تعالیٰ دِیِن اَسہِ تہِ زیادٕ زیادٕ توفیٖق علم حٲصِل کَرنُک, لیکِن یہِ چھُ بُنیٲدی, یہِ چھُ بُنیٲدی. اَتھ منٛز اَتھ حٲصِل کَرنَس منٛز اگر تُہۍ اگر کٲنٛسہِ پیٚیہِ نہ گَرِ وَنُن, مِثال کانٛہہ زَن آو دَرسَس, أمِس چھِنہٕ گَرِکۍ دِوان گژھنہٕ کِہیٖنۍ, یہِ چھُ قریٖبٕے باسان, تہٕ یِمَن گَرِکٮ۪ن مےٚ چھُ گژھُن مِثال ویٚسہِ نِش سَمکھنہٕ خٲطرٕ, اَمہِ خٲطرٕ ہیٚکہِ یہِ بٔنِتھ, آو سَمٕجھ, کیٛازِ یہِ چھُ فرضِ عین, أمِس چھِنہٕ گَرِکۍ دِوان, اَتٮ۪ن چھُنہٕ تِہِنٛز فرما بردٲری کَرٕنۍ کِہیٖنۍ. بہتر گوٚو کہِ تِم اَنوُکھ کانفِڈٮ۪نسَس منٛز, اَنوُکھ تِم تہِ, تِم گژھن پَتہٕ یعنی پَتہٕ گژھِ نہٕ کانٛہہ مَسلہٕ گژھُن, لیکِن اَتٮ۪ن ہیٚکہِ کٔرِتھ. لیکِن یُس اَمہِ علاوٕ چھُ کُنہِ جایہِ آسہِ اصوٗل الفِقُک دَرٕس گژھان, تَتھ خٲطرٕ چھُ أمِس, اگر أمِس موج وَنہِ کِہیٖنۍ چھُنہٕ گژھُن, أمِس کیٛاہ چھُ کَرُن, أمِس چھُنہٕ گژھُن کِہیٖنۍ, أمِس چھُس گۄڈٕ سُہ یعنی تَتھ کیٛاہ وَنان, مَناوٕنۍ حظ گۄڈٕ, ماٹِویٹ نہٕ کیٚنٛہہ, اُردو پٲٹھۍ کیٛاہ وَنان اَتھ, چھِ أسۍ کٲنٛسہِ مَنانا, کٲشِر پٲٹھۍ کیٛاہ دَپو أسۍ تیٚلہِ, مَناوٕنۍ شاید, یِتھُے لفظ گوٚو أمِس چھُ تیٚلہِ کَرُن, یعنی یِتھَے پٲٹھۍ ہیٚکہِ نہٕ یہِ ژٔلِتھ, تۄہہِ آو سَمٕجھ, گوٚو یہِ چھُ تھاوُن خیال. کُنہِ ساتہٕ چھِ أسۍ کَران اصوٗل الفِقہ پَرنہٕ خٲطرٕ گژھان, گَرِ گژھان وَنان مہ گژھ کِہیٖنۍ, أمِس چھُنہٕ تَمہِ ساتہٕ گژھُن, أمۍ سٕنٛدِ خٲطرٕ چھُ سُے فرض تَمہِ ساتہٕ کہِ ماجہِ ہُنٛد تَمہِ ساتہٕ مٲلِس ماجہِ ہُنٛد حُکُم مانُن, سَمجھ آوا کِنہٕ کِہیٖنۍ. یہِ تہِ چھِ واریاہَن, تۄہہِ مہ چھِ پَتہ یِم گژھِ اَسہِ دۄن دۄہَن منٛز حٲصِل, یہِ تہِ چھِ واریاہ چیٖز یِم اَسہِ ییٚتٮ۪ن ذِکِر